السلام علیکم دوستو، آج ایک ایسے سچے اور دردناک واقعے کی لائیو رپورٹ پر بات کریں گے جسے دیکھ کر کلیجہ منہ کو آتا ہے۔ کشمیر کے گلوان پورہ میں جو ہولناک مرڈر کیس ہوا ہے، اس وقت پورا ملک اس صدمے میں ڈوبا ہوا ہے۔ میڈیا کی ٹیم اس وقت گراؤنڈ پر موجود ہے اور وہ سیدھا انٹرویو لے رہی ہے اس ہولناک جرم کو انجام دینے والے ملزم کے بوڑھے اور مجبور ماں باپ کا۔ جیسے ہی میڈیا کا نمائندہ ان کے سامنے مائک کرتا ہے اور سوالات پوچھنا شروع کرتا ہے، تو ان بوڑھے والدین کی تڑپ اور آنکھوں کی بے بسی دیکھ کر انسان اندر سے ہل جاتا ہے۔ میڈیا والا معاشرے کے وہ تمام کڑوے اور تیکھے سوال ان کے سامنے رکھ رہا ہے جو اس وقت سب کے ذہنوں میں ہیں، اور یہ بدقسمت ماں باپ رو رو کر سچائی کا سامنا کر رہے ہیں۔ وہ صاف کہہ رہے ہیں کہ انہیں خود یقین نہیں آ رہا کہ ان کا اپنا بیٹا، ان کا اپنا خون اتنا بڑا گناہ کر سکتا ہے۔ ایک ماں اور باپ کے لیے میڈیا کے کیمروں کے سامنے کھڑے ہو کر پوری دنیا کے سامنے یہ ماننا کہ ان کی اولاد نے کسی کا خون کیا ہے، دنیا کی سب سے بڑی سزا ہے۔ وہ خود اس واقعے کے صدمے سے نڈھال ہیں اور میڈیا کے سامنے بلک بلک کر رو رہے ہیں۔ سچ تو یہ ہے کہ یہاں صرف وہ معصوم نہیں مرا جس کی جان گئی، بلکہ ایک بیٹے کی وحشیانہ غلطی نے ان بوڑھے والدین کو بھی جیتے جی مار دیا ہے۔ اس عمر میں جہاں انہیں عزت کا سہارا ملنا چاہیے تھا، وہاں وہ میڈیا اور دنیا کے سامنے جوابدہ بن کر کھڑے ہیں۔ قانون یقیناً اپنا کام کرے گا اور ہم سب کی یہی مانگ ہے کہ انصاف کے تقاضے پورے ہوں اور مجرم کو سخت سے سخت سزا ملے۔ لیکن ان بوڑھے والدین کا یہ حال دیکھ کر یہ سوال اٹھتا ہے کہ آخر ہمارے نوجوان کس راستے پر نکل پڑے ہیں؟ دوستو، میڈیا کے ان سوالات اور ان مجبور والدین کے اس لائیو بیان پر آپ کی کیا رائے ہے؟ کمنٹ سیکشن میں اپنی قیمتی رائے ضرور دیں اور مظلوم خاندان کو انصاف دلانے کے لیے کمنٹ میں #جسٹس ضرور لکھیں۔ اپنا بہت خیال رکھیے گا۔ اللہ حافظ۔ ژےٚ چھِنس ژٔٹِتھ حض رَژھِ رَژھِ مےٚ برونٛٹھ کَنہِ۔ یِتھ کٔنۍ کَرنَس کھَش۔ خۄدا رسوٗلَس پَتہٕ اگرے تَمیُک پھیرٮ۪م، مگر مےٚ اوس یہِ عزتُک پھیران، سون قوم اوس چھُ۔ یہِ چھُ میٛٲنۍ اپیٖل چھےٚ وۄنۍ یِژٕے یوت، تُہۍ بَنٲیِو أمِس 8 سیٖرِنۍ پھٔلۍ فارَم أمِس برٛانٛدَس پٮ۪ٹھ۔ أسۍ تہِ یِمو، أسۍ تُلو شرٛاکہٕ زٕ، اَتھ کیٛاہ، أسۍ کَروس پھٔلۍ پانَے۔ اَسہِ گژھِ نہٕ لاش تہِ مُتٲثِر۔ لاش چھَنہٕ اَسہِ ضروٗرت۔ لاش چھَنہٕ اَسہِ ضروٗرت۔ ییٚلہِ حض ژےٚ ہیہرَن کٔرمٕژ کٲم، یہِ کامہِ ہن کٔرِتھ، پَتہٕ حض چھُ مےٚ نِش یہِ اورٕ یِتھ شامَس بَتہٕ تہِ کھٮ۪وان۔ مےٚ اوس اَکھ بیٛاکھ وَنان، بہٕ دَپَس، نہ، أمِس آسہِ تیٚلہِ تھرٛٹِنٛگ، اگر أمۍ یہِ کار کوٚرمُت آسہِ، أمِس آسہِ یہِ تھرٛٹِنٛگ۔ یہِ اوس مےٚ پنٛنہِ جایہِ شک کہِ یوٗت دٔرِنٛدٕ تہِ بَنہِ نہٕ یہِ کینٛہہ، جانوَر تہِ نہ حض کَرِ نہٕ کینٛہہ، اس لیے چھُس بہٕ وَنان۔ السلام علیکم ناظرین، کشمیر لائیو چینلس منٛز چھُ تُہُنٛد خٲر مقدم اور بہٕ چھُس تُہُنٛد میزبان محمد دلاور۔ ناظرین، بڈگٲمِس اندر یُس زن یہِ دلدوز واقعہ پیش آو، وٕنکٮ۪ن چھِ أسۍ موٗجوٗد گلوان پوٗر، جلی پوٗر، مدثر میٖر، ییٚمۍ زن یہِ شرمناک حرکت کٔر۔ وٕنکٮ۪ن چھِ أسۍ اِہِنٛدے گرِ موٗجوٗد۔ اتھ بارس منٛز کیٛاہ چھِ اِہِنٛدٮ۪ن گرِکٮ۪ن ہُنٛد ونُن تہٕ یِمن نِش کرو زاننٕچ کوٗشش۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ حض چھُو تۄہہِ ناو؟ غلام نبی۔ غلام نبی، کیٛاہ چھُو تُہۍ کران؟ تُہۍ چھِو پانہٕ کٲم کران؟ زٔمیٖندٲری۔ زٔمیٖندٲری حض۔ سبزی کٲم۔ مُدثر کیٛاہ واتیو تۄہہِ؟ لٔڑکہٕ کِہیٖنۍ نہٕ۔ وۄنۍ نہٕ کِہیٖنۍ۔ وۄنۍ نہٕ کِہیٖنۍ۔ مےٚ چھُ خوٗن کوٚڑمُت پانَس۔ أسۍ چھِ عزتہٕ وٲلۍ نفر۔ مےٚ چھُ قوم، مےٚ چھُ بوے وٕنکٮ۪س زیارتَس۔ مےٚ چھِ بَچہِ اللہ وٲلۍ۔ یہِ اوس لۄکُٹ ناکامٕے اوس۔ مےٚ چھَنہٕ پَتہ یہِ کَرِ یُس دٔرِنٛدٕ۔ یہِ کوٗر چھےٚ مےٚ پَنٕنۍ فاروق احمدٕنۍ۔ بہٕ چھُس نہٕ تَس کُن ہٮ۪کان وٕچھِتھ۔ أمِس چھِ سرِعام پھٲسۍ دِنۍ۔ بہٕ دِمَس پیٹرول، پیٹرول دِمَکھ بہٕ۔ تیٚلہِ گٔے پھٲسۍ سرِعام۔ بیٚیہِ کیٛاہ وَنہٕ بہٕ وۄنۍ؟ تۄہہِ نِش یژھو زانُن، پوٗرٕ کٔشیٖرِ اندر چھِ وٕنکٮ۪س واریاہ زیادٕ ناراضگی۔ یُتھ اِنسِڈنٹ کٔشیٖرِ منٛز پیش یُن، 12 ؤرِش ٲس یہِ انم جان۔ ہر کٲنٛسہِ چھُ موج، بیٚنہِ چھِ ہر کٲنٛسہِ۔ مےٚ حض چھِ پنٕنۍ بٔچی۔ بہٕ چھُس دَپان فاروق احمدَس زانُن بہٕ۔ تٔمِس سۭتۍ تہِ چھُ خٲر پٲٹھۍ۔ بہٕ چھُس دَپان بہٕ کَرٕ چشمہٕ تُلہٕ تٔمِس کُن۔ بہٕ حض درٛایوس راتھ فاروق احمدَس نِش۔ مگر اَتہِ ووٚنُم نہٕ زٔمیٖنَن پَنٕنۍ کِہیٖنۍ، بہٕ گژھٕ اور۔ اور بہٕ گژھٕے۔ نہ حض درٛایوس، مےٚ حض چھِ شرٛاکھ ؤژھمٕژ۔ قونوٗن حض اگرے أمِس چھُ پھٲسۍ وَنان، کیٛاہ چھُس وَنان؟ ہَتہٕ گَنہٕ سزا دِیِو أمِس، ہَتہٕ گَنہٕ، ہَتہٕ گَنہٕ چھِ زیادٕ، ہَتہٕ گَنہٕ چھِ زیادٕ۔ سون گام حض، بہٕ حض وَنہٕ پنٛنِس گامَس زُو، سٲنِس گامَس منٛز نہ حض چھُنہٕ یُتھ ہیٚچھ گوٚمُت زانٛہہ۔ یہِ حض چھُ گۄڈٕنیُک واقعہ میون۔ نہ بہٕ حاجہِ، نہ بہٕ اوسُس گامَس منٛز مشہوٗر، علاقَس منٛز مشہوٗر۔ میٲنۍ حض چھِ سارنٕے پَتہ۔ میون حض وَنَکھ ژٕ ہر کٲنٛسہِ گامَس مےٚ کیُتھ باپار چھُ کوٚرمُت، میون وۄتھُن بِہُن کیُتھ چھُ۔ بہٕ حض چھُس صُبحَس بانٛگہِ ہن پَران، نٮ۪مازٕ پانٛژھ چھِ میٲنۍ بَچہِ پَران۔ یہِ ہیوٚر تہِ حض اوس پَران، تہٕ مےٚ نہ حض چھُنہٕ سَمٕجھ یِوان دٔرِنٛدٕ تہِ نہ حض گَرِ۔ تۄہہِ کٔژ بَچہِ چھِو پانہٕ؟ مےٚ حض چھِ ژور بَچہِ، یہِ حض چھُ لۄکُٹ ہیوٗ، لۄکُٹ ہیوٗ چھُ۔ بٔچی چھَوا کانٛہہ؟ نہ حض، بٔچی ٲس اَکھ، سۄ حض چھِ مٔرمٕژ۔ یہِ کیٛاہ کران مُدثر کیٛاہ پانہٕ؟ چلاوان آٹوٗ، یہِ حظ اوس آٹوٗ تہِ چلاوان اَصٕل پٲٹھۍ، مگر مےٚ نہ حظ چھَنہٕ پَتہ یوٗتاہ دٔرِنٛدٕ بَنہِ یہِ۔ أمۍ حظ چھُ، بہٕ حظ اوسُس راتھ پنٛنہِ جایہِ کَنفیوٗز کہِ مطلب یہِ کَرِ نہٕ یہِ کینٛہہ، کیٛازِکہِ أمۍ حظ چھِ ہیٚہرَن کٔرمٕژ کٲم یہِ کامہِ ہن کٔرِتھ۔ پَتہٕ حظ چھُ مےٚ نِش یہِ اورٕ یِتھ شامَس بَتہٕ تہِ کھٮ۪وان۔ مےٚ اوس اَکھ بیٛاکھ وَنان، بہٕ دَپَس، نہ، أمِس آسہِ تیٚلہِ تھرٛٹِنٛگ، اگر أمۍ یہِ کار کوٚرمُت آسہِ، أمِس آسہِ یہِ تھرٛٹِنٛگ۔ یہِ اوس مےٚ پنٛنہِ جایہِ شک کہِ یوٗت دٔرِنٛدٕ تہِ بَنہِ نہٕ یہِ کینٛہہ، جانوَر تہِ نہ حظ کَرِ نہٕ کینٛہہ۔ اس لیے چھُس بہٕ وَنان، یہِ أمِس قونوٗن چھُنہ وَنان، تہٕ نہ، تَمہِ نِش حد گن گژھِ أمِس زیادٕ سزا گژھُن۔ اگرے مےٚ تام دِن، اگرے بہٕ دِمہٕ پُلیٖسَس، أنِہُن یوٗرۍ، ییٚتہِ دِمہوس سرعام پھٲسۍ، فاروق احمدنِس گیٹَس تام۔ بیٚیہِ کیٛاہ وَنہٕ بہٕ؟ تۄہہِ نِش یژھو زانُن، وٕچھِو، اکھ عام اِنسان کھوژِ، مطلب، لرزِ سُہ یِژھ حرکت کرنہٕ خٲطرٕ، مگر أمِس منٛز کیٛاہ اوس یُتھ؟ یہِ اوسا کینٛہہ ڈرٛگٕس وگٕس کران؟ اکھ چیٖز وَنَے ژےٚ بہٕ۔ یہِ اوس آز برونٛہہ 15 ؤری اوس أمِس دُکان ییٚتٮ۪تھ۔ تَمہِ دۄہ تُل مےٚ بُڈو پَتہٕ دُکانٕے۔ بوٗز مےٚ، یہِ چھُ چرٕس چٮ۪وان۔ تہٕ آز اوس یہِ منٛزٕ یہِ ہسا سِگریٹ داما چٮ۪وان، چرسُک اوس نہٕ، یہِ ناوا اوس نہٕ کینٛہہ۔ آز اوس یہِ ناو مُشمُت۔ آز اوس نہٕ أمِس منٛز، یہِ اوس صرف کٲم کران، رۄپیہِ زیننٕچ کٲم اوس یہِ کران۔ حقیٖقت وَنَے ژےٚ بہٕ، رۄپیہِ چرٕس پرٕس اوس نہٕ یہِ چٮ۪وان آز کینٛہہ۔ نہ، زانہِ قۄدرت أمِس کیٛاہ ترٛٹھ پیٚیہِ آز۔ آز اوس یہِ 30 ترایلہِ پرِ نٮ۪مازٕ، مطلب، روزدر 30 برابر۔ ژےٚ کیٛاہ زانہِ ہا أمِس بٔچی اَمہِ برونٛٹھ؟ تہِ زانہِ خۄدا، بہٕ زانن نہٕ یہِ پانہٕ تہِ یہِ بٔچی کینٛہہ، فاروق احمدٕنۍ۔ مےٚ چھا پتہ زانہِ ہا سا نہ زانہِ ہا سا۔ مگر سوال چھُ ییٚتٮ۪ن، 12 ؤرِش بٔچی، ٹھیٖک چھا؟ 12 ؤرِش بٔچی چھُنہٕ کانٛہہ تہِ سیٚدان۔ ہے، کیٛاہ حظ چھُکھ یہِ چھُ معصوٗم آسان، ٹھیٖک چھا؟ أمِس پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ کانٛہہ تہِ الزام ترٲشی کٔرِتھ کِہیٖنۍ نہٕ۔ یعنی کہِ بٔچی چھِ معصوٗم، بٔچی چھِ معصوٗم۔ مگر ییٖژ کیٛاہ ٲس أمِس منٛز دٔرِنٛدگی کہِ أمِس آیہِ نہٕ 12 ؤرِش کوٗر اَتھِ، یا قرآنِ شریٖف اوس أمِس اَتھَس کٮ۪تھ، بٔچی اوس قرآنِ شریٖف اَتھَس کٮ۪تھ۔ أمِس گوٚو نہ تَمیُک تہِ لحاظ۔ تَوَے چھُس بہٕ وَنان، بہٕ کیٛاہ وَنان چھُس؟ بہٕ چھُس وَنان، اگرے أمِس 10% قونوٗن سزا چھُ دِوان، نہ، أمِس دِیِو 100%۔ نہ، یہِ أنِو تُہۍ مےٚ برونٛہہ کُن فاروق احمدنِس گیٹَس نِش۔ گیٹَس نِش فاروق احمدنِس، أمِس دِیِو پھٲسۍ أتی، پَتہٕ دِمو پھٲسۍ دِتھ۔ پیٹرول can چھِ مےٚ أنِتھ گَرِ، کیٛازِ بہٕ چھُس تھاوان، بہٕ چھُس زٔمیٖندار۔ پیٹرول چھَکَس بہٕ، نار دِمہوس، دَفَن تہِ گژھِ نہٕ یہِ گژھُن ییٚتہِ کینٛہہ۔ بیٚیہِ کیٛاہ وَنو؟ أمۍ چھا اَمہِ برونٛٹھ یِژھ کانٛہہ حرکت ہے، نہ حظ، کَتہِ حظ؟ ہے، سوال یہِ نہ حظ اوس أچھ تُلان کٲنٛسہِ کورِ کُن یا بیٚیہِ کینٛہہ۔ یہِ نہ حظ، مےٚ کَتہِ اوس، تَوَے اوس نہ مےٚ یہِ، مےٚ اوس دِل سیوٚد۔ یہِ نہ حظ زانہِ نہٕ یہِ کَتھ۔ تۄہہِ کیٛاہ چھِو باقٕے بَچہِ کران؟ تِم اَکھ زٕ چھِ ٹیٖچَر، بیٛاکھ تِم حظ ٹیٖچَر، بیٛاکھ کیٛاہ حظ وَنَے ژےٚ بہٕ؟ ناو سون کیٛاہ، تہِ حظ چھِ گامَس پَتہ، نَماجی۔ تہِ حظ چھِ نَماجی گامَس پَتہ۔ اچھا، گوٚو تۄہہِ چھُو زٕ بَچہِ ٹیٖچَر؟ زٕ بَچہِ چھِ مےٚ ٹیٖچَر، سرکٲرۍ ٹیٖچَر۔ بیٛاکھ چھُ گیسَس سۭتۍ کَران، گیس ایجنسی، أکیٛاہ کَڑِ سُہ بِچارٕ آسہِ ہا گٲڑۍ مٔزوٗرۍ، مٔزوٗرۍ ٲس بیٛاکھ کَران۔ یہِ ہیوٚر اوس چَلاوان آٹوٗ۔ یہِ اوسُم کونٛس، أمِس اوس سُہ پانَے، مےٚ دوٚپ، یہِ چھُ کونٛس ہیٚہرَس، أمِس چھُنہٕ مکان وکان تہِ کِہیٖنۍ، ہُمو بَنٲے۔ یہِ چھُ مکان مےٚ روٚٹمُت پٮ۪ٹھٕ کَنہِ پانَس، تَمہِ دۄہ بٲژو دۄیو۔ تہٕ مےٚ دوٚپ، بہٕ چھَس یہِ ہیوٚر، ژٕ ما بَناوَکھ مکان کینٛہہ، مےٚ روٚٹ مکان پانَس، ژٕ بَس وۄنۍ أتھۍ منٛز۔ أمِس چھُ کمرٕ اَکھ، أمِس اوس بَسنُکُے یوتَن فِلحال اِجازت اَتہِ۔ أمِس چھا خانٛدر کٔرِتھ کِنہٕ یہِ چھُ اَنہور؟ خانٛدر حظ کٔرِتھ۔ خانٛدر چھا أمِس کٔرِتھ؟ 4 ؤری حظ گٔے خانٛدرَس، بَچَس آس نہٕ وٕنہِ کینٛہہ، مگر 4 ؤری گٔے خانٛدرَس۔ اچھا، گوٚو أمِس چھُ خانٛدر کٔرِتھ، 4 ؤری گٔیَس خانٛدرَس۔ أمِس حظ کوٗر پھیران۔ خانٛدارٮ۪ن چھِ آسان پانسٕے سۭتی، فون کٔرِو بنٛد، فون کٔرِو بنٛد۔ چھُ پھیران۔ تٔمِس کورِ ہُنٛد چھُ پھیران، سۄ چھِ شریٖف کوٗر، شریٖف خاندارِچ۔ سۄ نہ حظ ٲس نہٕ گرِ نیران کینٛہہ۔ ہے، تٔمِس کورِ ہُنٛد چھُ شرٛاکھ وَسان، بہٕ چھُس دَپان، تٔمِس کیٛاہ کَرٕ؟ تٔمِس کورِ کیٛاہ کَرٕ؟ یہِ چھَم شرٛاکھ وۄنۍ دِلَس۔ مُدثرَس ژٔٹِن حظ رَسہِ رَسہِ مےٚ برونٛہہ کَنہِ۔ یِتھ کٔنۍ کَرنَس کھَش۔ خۄدا رسوٗلَس پَتہٕ اگرے تَمیُک پھیرٮ۪م، مگر مےٚ حظ چھُ عزتُک پھیران، سون قوم حظ چھُ۔ یہِ چھِ گامَس تہِ پَتہ، علاقَس تہِ پَتہ، مےٚ یِمَن سۭتۍ کار کوٚرمُت چھُ۔ سٲنۍ چھِ سارنٕے أمۍ چھِ یہِ کٲم کُنسٕے زٔنِس کٔرمٕژ کِنہٕ بیٚیہِ چھِ أمِس نہ حظ، کُنسٕے زٔنِس، ٹوٹل کُنسٕے زٔنِس أمۍ دٔرِنٛدَن۔ مےٚ حظ چھُ بَچہٕ اَتھ مکانَس منٛز اَتہِ بَسان، مگر سُہ حظ، تٔمِس چھُ ہۄیَر بَب تہٕ حج گوٚمُت یوٚت حظ حجَس۔ پَتہٕ اوس سُہ منٛزٕ منٛزٕ یِوان گَرٕ۔ یہِ حظ چھُ ہیوٚر اوسمُت، اَمہِ ساتہٕ چھُ اوسمُت اَتہِ سُہ گَرِ، تہٕ یہِ حظ چھُ أمِس اوسمُت نظرِ یہِ کَر نیرِ۔ أمۍ چھُ أمۍ سٕنٛدِس بَچَس تہِ ووٚنمُت، أمۍ ییٚلہِ یہِ وُچھمُت چھُنہ نیران، أمۍ چھُ یہِ کامہِ ہن کٔرمٕژ۔ اَدٕ کیٛاہ، تِم کَتہِ حظ لَگَن اَتھ تِم بَچہِ؟ تِم حظ 2 رٮ۪تھ بَسان تِم۔ تِم حظ، تِم نہ حظ چھِنہٕ۔ تٔمِس گوٚو رٮ۪تھ حظ، یہِ حظ کیٛاہ چھِ اَتھ وَنان، ہوورِ، عیال ہٮ۪تھٕے۔ یِمَن اوس نہٕ اَتہِ کٕہٕنۍ۔ یِمَن اوس نہٕ اَتہِ کٕہٕنۍ۔ یِمَن اوس نہٕ اَتہِ کٕہٕنۍ۔ سُہ اوس منٛزٕ یِوان دۄہلہِ کُنہِ ساتہٕ نظرا دِیہِ، یہِ مےٚ نِش۔ پوٗرٕ کٔشیٖر چھِ وٕنکیٚس ناراض، ہر کانٛہہ چھُ وَنان کہِ أمِس دِیِو حظ لال چوک، سیمز باغ، گھنٹا گرس پھٲسۍ۔ تو تُہٕنٛز کیٛاہ میسیج روزِ وۄنۍ کٔشیٖرِ ہٕنٛدِس عوامس خٲطرٕ، تِمن خٲطرٕ یِم زن وٕنکیٚس واریاہ زیادٕ ناراض چھِ؟ یِم ناراض چھِ، بہٕ چھُس تِہُنٛد اکھ غۄلام اکھ، پتھر پیوٚمُت غۄلام۔ میٲنۍ چھِ تِمن اپیٖل، پھاسہِ کُٹھ بنٲیِو لال چوک قلعس پٮ۪ٹھ۔ پھٲسۍ دِنۍ گٔے میٲنۍ کٲم۔ مےٚ دیٖتن اختیار پھٲسۍ، اگر مےٚ پُلیٖس اختیار دی نا، بہٕ دِمہٕ أمِس پانہٕ۔ تِم کیازِ گژھن ناراض؟ بیٚیہِ کیٛاہ وَنہٕ بہٕ؟ موج چھِ اَسہِ ییٚتٮ۪ن، ماجہِ ہُنٛد تہِ وٕچھو، کیٛاہ چھُ اَتھ بارَس منٛز وَنُن۔ موجی، اَکھ موج یۄس وٕنکٮ۪س ژھٹھ ژھٹھ چھِ کَران، تُہٕنٛدِس دِلَس پٮ۪ٹھ کیٛاہ چھُ وٕنکٮ۪س بیٖتان؟ کیٛاہ تۄہہِ چھُوا پنٛنِس بَچَس یِہوٚے تربیت کٔرمٕژ، یہِ وٕنکٮ۪س یہِ حال گوٚو؟ سۄ حظ چھےٚ مےٚ پَنٕنۍ کوٗر۔ تۄہہِ حظ چھےٚ مےٚ فاروق احمدٕنۍ پَنٕنۍ کوٗر۔ مےٚ نہ حظ ٲس نہٕ راے میون بَچہٕ چھُ یُتھ، کیٛازِ میٛٲنۍ بَچہٕ ٲسۍ موم، میٛٲنۍ بَچہٕ ٲسۍ پیٖر۔ مےٚ ٲس نہٕ راے میون بَچہٕ کَرِ یہِ۔ یہِ حظ چھُ اَصٕل پٲٹھۍ گَرٕ یِوان، اَصٕل پٲٹھۍ کھٮ۪وان چٮ۪وان۔ مےٚ اوس دِل روزان خۄش، بہٕ ٲسٕس پھرٛٹھ۔ وۄنۍ چھےٚ میٛٲنۍ اپیٖل، تُہۍ دِیِو أمِس پھٲسۍ، کَتہِ دِیٖہُس؟ أسۍ چھَکہوس میٚژِ تیٖل۔ اَرسیٖرۍ ہِنٛدۍ پھٔلۍ کٔرِو۔ سون گَرٕ گژھِ نہٕ واتُن یہِ کینٛہہ۔ بوٗزتھا حظ؟ سون گَرٕ گژھِ نہٕ، أمِس دِیِو تُہۍ پھٲسۍ، کَتہِ دِیٖہُس؟ نَتہٕ اگر اَسہِ آسہِ شرٛاکھ دِیِو، أسۍ بَناوہوس پھٔلۍ۔ اَرسیٖرۍ ہِنٛدۍ پھٔلۍ بَناوہوس أتی فاروق احمدٕنِس برٛانٛدَس پٮ۪ٹھ۔ بوٗزتھا حظ؟ میٛٲنۍ اپیٖل چھےٚ یی، اَسہِ گژھِ نہٕ لاش تہِ کِہیٖنۍ۔ أمِس کٔرِو تُہۍ اَرسیٖرۍ ہِنٛدۍ پھٔلۍ، کیٛازِ مےٚ اوس نہٕ بِہِتھ، میون اولاد کَرِ یہِ، یِم ٲسۍ اولاد صالح مےٚ۔ یہِ درٛاو وۄنۍ، وۄنۍ کیٛاہ کَرو؟ تہٕ أمِس دِیِو تُہۍ پھٲسۍ، کَتہِ دِیِو؟ یا فاروق احمدٕنِس برٛانٛدَس پٮ۪ٹھ أنۍہُن، أسۍ کَرو أمِس اَرسیٖرۍ ہِنٛدۍ پھٔلۍ پانَے۔ بٕتھِس گنٛڈو دٲج، ٲس تھاوو بنٛد، أمِس بَناوو أسۍ پھٔلۍ سیٖرِنۍ أتی۔ پَتہٕ ترٛٲو تٔمۍ کۄلہِ وِر۔ تٔمِس ماجہِ کیٛاہ وَنَکھ ژٕ، یۄس موج وٕنکٮ۪س ژھٹھ ژھٹھ چھِ کَران؟ 12 ؤرِش ٲس یہِ کوٗر، بٔچی 12 ؤرِش۔ سۄ چھَنہ مےٚ کوٗر۔ تُہٕنٛز موج کیٛاہ آسہِ کَران؟ أسۍ کیٛاہ ہٮ۪کو تٔمِس کُن وٕچھِتھ؟ سۄ چھےٚ مےٚ رفیٖق تہٕ شفیٖق سۄ کوٗر۔ سۄ زَن ٲس نہٕ أمۍ سٕنٛز کوٗر، سۄ ٲس مےٚ پَنٕنۍ کوٗر۔ یا ییٚمِس بٲیِس ہمساے سٕنٛز کوٗر ٲس۔ تِم چھَنہ سانہِ کورِ۔ مےٚ چھےٚ پانَس نیٚچوٮ۪ن پانٛژھ کورِ۔ بہٕ کیٛاہ وٕچھِ بیٚیِس کورِ؟ میٛٲنۍ اپیٖل چھےٚ وۄنۍ یِژٕے یوت، تُہۍ بَنٲیِو أمِس اَرسیٖرۍ ہِنٛدۍ پھٔلۍ فاروق احمدٕنِس برٛانٛدَس پٮ۪ٹھ۔ أسۍ تہِ یِمو، أسۍ تُلو شرٛاکہٕ زٕ، اَتھ کیٛاہ، أسۍ کَروس پھٔلۍ پانَے۔ اَسہِ گژھِ نہٕ لاش تہِ مُتٲثِرٕنۍ کِہیٖنۍ۔ لاش چھَنہٕ اَسہِ ضروٗرت کِہیٖنۍ۔ سٲنۍ اپیٖل چھےٚ یی۔ تَتھ منٛز تھٲیتَن قونوٗنَس تام مَتَتھ تھٲیتَن۔ قونوٗنَس۔ قونوٗن یُس چھُنہ یِوان، سُہ تھٲیتَن تُلِتھ۔ أمِس أنۍتَن، بہٕ دِمہٕ لیکھِتھ، عوام گلوان پوٗر میون أنۍتَن۔ تھوٚد ؤتھِن، بہٕ دِمہٕ لیکھِتھ، بٲژ زٕ چھِ أسۍ۔ أسۍ دِمو لیکھِتھ، أمِس دِمو ییٚتی، اَسہِ کَتہِ چھےٚ لال چوک پھٲسۍ دِنۍ؟ أمِس دِمو ییٚتی مارکیٹَس منٛز أسۍ پھٲسۍ۔